گژھٕ ہا لوٗنزِم سکلے سکلے تہِ لگہٕ یا واے۔ گژھٕ ہا بنووہم پرنٕچ عقلہِ تہِ لگہٕ یا واے۔ آوُے نہٕ آر ژےٚ دیُتتھم دھونکھٕ تہٕ لگہٕ یا واے۔ یِمو گرِکیو تھووُس بہٕ اتھ خاندرٕچ لالچہِ منٛز تہٕ ہیٚژہم از تام ہٲٹھۍ، یوٚتام وۄنۍ سُہ خاندر تہِ گوٚو فیلٕے۔ اما یہِ میون یارِ خاص کیٛاہ کران یور؟ ژےٚ از خٲلی چھُکھ آسان کٲم کران۔ ژٕ نَے اوسُکھ گرے نیران أنٛدرٕ، ژٕ کیٛاہ از خٲلی کٲمٕے یوت کران؟ اہنُو میانہِ یارٕ، کوٗتاہ ونے تہٕ کیٛاہ کیٛاہ ونے۔ خاندرٕچ لالچ دِتھ ہیٚژٕم یِمو گرِکیو از تام ہٲٹھۍ۔ راتھ اوٚنہم تورٕ مشورہ، تورٕ دوٚپہم سُہ مۄکلیو خاندر قٕصہٕ خٲنی تہِ۔ بیٚیہِ سایڈٕ ووتھم ایٹتھٕ پٮ۪ٹھ، یعنی ایٹتھس ٲسۍ أسۍ پران، یاد آسی۔ تنہٕ پٮ۪ٹھ لوگُکھ ونُن، گاو چھِ وٲلوِنۍ، گاو چھِ وٲلوِنۍ۔ اہنہٕ، اسہِ مۄکلوو پٔرِتھ تہِ، ہینٛگرن مۄکلیو مس تہِ۔ وُنہِ چھنہٕ سۄ پرٛژھنٕے۔ یِم چھِ ونان خٲلی کالہٕ تہِ سۄ چھِ وٲلوِنۍ، صُبحن سۄ چھِ وٲلوِنۍ۔ مہ ہےٚ یار میون ٹینشن، یہِ چھُنہٕ ژےٚ یوت سۭتۍ کینٛہہ، یہِ چھُ سارنٕے سۭتۍ وٕنکٮ۪ن سپدان۔ از چھِ سارنٕے ہٮ۪وان گرِکۍ ہٲٹھۍ، ہٲٹھۍ ہٮ۪تھ چھِکھ ونان تۄہہِ کیٛاہ کوٚروٕ۔ بیٚیہِ تھٲیزِ میٲنۍ کتھ اکھ یاد، تُہنٛز گاو پرٛژھِ ضروٗری، مگر ژٕ آسٮ۪کھ تمہِ دۄہ شیہلیومُت۔ اہنہٕ یارٕ میانہِ، چٲنۍ کتھ چھِ 100% پوٚز، مگر یپٲرۍ دیُتُم نا بیٚیہِ سایڈٕ ییٚمۍ گۄڈٕ ربے کٔرنم گۄڈٕ رب کُلِس کھٲلِتھ، دیُتنم دھونکہٕ۔ بیٚیہِ سایڈٕ روٗز سۄ پریشٲنی تہِ، یوٚتس تام بہٕ یِم وٮ۪داکھ اوسُس وٕنکٮ۪س دِوان ییٚتٮ۪ن۔ تِم ہا گرِ تلٕے تہٕ مےٚ دوٚپ خبر أنٛدۍ پٔکۍ ما آسٮ۪م کانٛہہ بوزان تہٕ یہِ تہِ گٔے منٛدچھ لایق۔ وۄنۍ آیاوُس اَوَے یُکنُے، اکھ ٲسٕم یہِ گٲو پریشٲنی، کھٔزیٖل پریشٲنی، وۄنۍ لاگیٛام ییٚتہِ یِم وٮ۪داکھ دِنۍ۔ وۄنۍ ما ٲس مےٚ پَے ژےٚ تہِ لگی یُکنُے چکر تہٕ ژٕ تہِ بوزکھ میٲنۍ یہِ داستان۔ گوٚوکھو رحمانہ خۄش، گوٚوکھا وۄنۍ خۄش؟ یِہوے پھٹہٕ پھٕکار اوسُے أمِس نیٚچی سُنٛد، أمِس ییی نہٕ وۄنۍ کٕہٕنۍ نیتھٕر، یاد تھٲیزِ میٲنۍ کتھ۔ پنُن ہیوٗ حال کوٚرتھس پانس تہِ، ٲسی نہٕ تمہِ دۄہ مس تہٕ وال اتھ تالہِ کُنہِ۔ تی کوٚرُتھ أمِس نیٚچوِس، أمِس تہِ کوٚرُتھ امہِ پریشٲنی سۭتۍ، تھوٚوتھس نہٕ اکھ وال۔ یاد تھٲیزِ، از چھُ یہِ اوور ایج، وقت واتہِ یہِ گژھی ایر ایج جلدی۔ نہ، یہِ تہِ چھا وۄنۍ میون خطا؟ پنٕنۍ کِنے گوٚوُس أمِس مٔنٛزِم یٲرِس ہتہِ لٹہِ اوترٕ پٮ۪ٹھے۔ بیٚیہِ بَریٛاے مےٚ چندن تہِ پونٛسہٕ۔ مےٚ دوٚپ، کرٮ۪س کینٛہہ، 20-21 گژھٮ۪س کینٛہہ سیٚزرا ویٚزرا۔ اَے وۄنۍ أمِس گوٚو نہٕ تہٕ تتھ چھُسا بٕے وۄنۍ ذمہٕ وار؟ مےٚ کُس پھٹہٕ پھُکار آسہِ بیٚیہِ پننِس أمِس نیٚچی سُنٛد؟ ژٕ کم کتھٕ یِم کران؟ تُل، تُل، بیٚہہ وۄنۍ اصل پٲٹھۍ، بیٚہہ وۄنۍ اصل پٲٹھۍ۔ یِہوٚے اوسُے خار أمِس سُنٛد خاندرُک۔ وۄنۍ ییٚلہِ نہٕ أمِس بنی تہٕ وۄنۍ کتھ چھے بٔلۍ ہوے؟ وۄنۍ مہ کر ژٕ کتھے زیادٕ۔ وۄنۍ کر ژٕ یِژٕے کٲم، اگر کُنہِ جایہِ وۄنۍ بِہٲرۍ بایا نظرِ چھے، وۄنۍ انُس سۄے۔ تَے ژٕ کمٕے کتھٕ کران یِم مۄکھتے؟ نیر ییٚتٮ۪ن، نیر ییٚتٮ۪ن، مٔلۍ لاگ یِم کتھٕ کرنہِ ییٚتٮ۪ن۔ أمِس ہے انہٕ بہٕ تِژھ زنان، زن آسہِ ہیما مالِنۍ۔ ژےٚ کیٛاہ رووُے؟ یہِ ہا چھُ رحمانُن نیٚچوٗ، رحمانُن۔ نہ یہِ انگروز کوٹہٕ ہیوٗ دُرٕ دون، ژٕ وٕچھ أچھ کیٛاہ چھس، بُمہٕ کیٛاہ چھس، یُتھ کُسُے کوٚٹ یتھ گامس منٛز؟ تلے مےٚ ہاوُن أکۍ سُنٛد ناوا وَن مےٚ۔ تو تھاو وۄنۍ رحمانو زیادٕ تعریٖف کرٕنۍ أمِس پننِس نیٚچوِس۔ آ، اورٕ چھُنہ کٲنٛسہِ نیٚچوٗ، چون نیٚچوٗ چھُ دُردان تہٕ چون نیٚچوٗ چھُ دُردان۔ آز تام لوگُتھ ژےٚ یی وَنُن، یوٚتَس تام وۄنۍ لاسٹَس أمِس زنان تہِ بَنی۔ آ، باقیَن ہٕنٛدٮ۪ن شُرٮ۪ن ہے زنان، ژٕ وٕچھ اَچھِ دارے چھَکھ زَن اَچھِ دارِ۔ ژےٚ مےٚ ووٚنُے چٲنِس چھُ، أمِس چھُ بِہٲرۍ باے تہِ وۄنۍ خطرٕ۔ تَے تھَے ژٕ نظر مۄکھ تہِ۔ یاد تھٲیزِ میٲنۍ کتھ، تِژھ انس زنان، تِژھ انس زنان، ناماوار زنان انس۔ یپٲرۍ گژھن 10 کرٕنۍ تعریٖف، اوہ، اوہ، زنان اگر چھِ ییٚتہِ گامس منٛز کٲنٛسہِ، سۄ چھِ معشوقس۔ یاد تھٲیزِ میٲنۍ کتھ۔ ہے، سُہ چھا وُلے ویسے لونڈٕ کینٛہہ؟ نو معشوق راج، پکھ لگس أسۍ زِ اندر۔ یے مول تہِ چھُے أنٛدرٕ کنۍ پریشان، ژٕ کیٛاہ خٲلی وۄنۍ نژنٕے یوت؟ ژٕ نے وۄنۍ اندرٕے اژان۔ نَے موج کیٛاہ اژٕ اندر؟ نَے مےٚ اَتہِ پریشٲنی حال وۄتھان، نَے مےٚ باسان یہِ أنٛدرٕ دزان، مےٚ زن باسان جایی نژان۔ نَے اگر نہٕ بہٕ نٮ۪بر کُن تہِ یِمن یارن دوستن سۭتۍ کتھا باتھا کرٕ، بہٕ ہارٹ فیل آسان أنٛدرٕ کنی گوٚمُت۔ آے لگس پننِس گوٚبرِس، ژٕ کیٛازِ یوٗتاہ پریشان یہِ پنُن پان کران؟ آز ژےٚ اوسُے أنٛدرٕ کنۍ وُنیُک تام مول ونان، أمِس کرٕ بہٕ دُرٕ دٲنۍ ہِش زنانہٕ، ہیما مالنہِ ہِش۔ مہ ہےٚ ٹینشن، یہِ چھُ آسان نصیٖبس۔ نصیٖبس یہِ پروردگارن تھوٚمُت آسی تہِ واتی۔ ژٕ کیٛازِ چھُکھ پانے بے صبر گژھان زیادٕ؟ تَے موجہِ، مےٚ گٔے صبرٕکۍ جامہٕ لبریز۔ نَے وۄنۍ کوٗتاہ صبر کر، وۄنۍ ییٚلہِ نہٕ ہۄتھ آیہِ شوٗب تہٕ نٔیِس کیٛاہ شوٗب آیی وۄنۍ۔ سۄ أنۍتن ہیما مالنہِ بدلہٕ مہدُری ڈسٹرکٹ مےٚ۔ ہِشی کتھا، مےٚ ییٚلہِ نہٕ ہۄتھ آیہِ شوٗب تہٕ تٔمِس کتہِ یی پتہٕ شوٗب؟ ادٕ ژےٚ پزی نہ تیٚلہِ میانہِ نیٚچوِ گۄڈٕنیتھٕے سونٛچُن۔ آ، بیٚیہِ ؤنۍ زِ ہا کٲنٛسہِ پننِس مٲلۍ سٕنٛز داستان۔ چٲنِس مٲلِس نے کھوٚت یہِ 1900 منٛز یہِ کار، یہِ عشقیہ کار، تہٕ ژےٚ کتہِ کھسہِ وۄنۍ یِمن ایامن منٛز؟ آز چھُ زیادَے پہن ترٛٹہٕ بوزُن اورٕ۔ نَے موج، وۄنۍ کتہِ آسٮ۪م پَے؟ ژٕ تہِ چھکھ تِمے کتھٕ کران یِم نہٕ پزنٕے۔ وۄنۍ کتہِ بیٚہمہٕ ہا بہٕ کٲنٛسہِ وننہِ، میٲنِس مٲلۍ سٕنٛز داستان ؤنِو، میٲنِس مٲلۍ سٕنٛز داستان ؤنِو۔ اتہِ ژٕے ؤنۍ زِ ہا، مےٚ آسہِ ہا نہٕ یہِ کارٕے کوٚرمُت۔ اے، وۄنۍ چھم ہِشی کتھا، أکیٛاہ اندر اژٕ ہا تہٕ اتہِ چھُ باسان یِہوٚے نار ہیوٗ۔ وۄنۍ وَن تَم کتھ اکھ، أمِس گٲوٕے أنی مےٚ یہِ کھٔسیٖل، وُنہِ چھنہٕ یہِ بیٚیہِ پرٛٮ۪سنٕے، أمِس وولمَے دالہٕ۔ بیٚیہِ کتھٕ چھکھ موجے ونان، ؤلۍ تہٕ ؤلۍ، ؤلۍ تہٕ ؤلۍ، مول چھُے ژھانڈان تہٕ مول چھُے ژھانڈان۔ اے، بہٕ چھُس نژنٕے وۄنۍ اصل۔ مےٚ ناے چھِ زنان وۄنۍ تٔمۍ سٕنٛز کرنی۔ وۄنۍ بے۔